السلام علیکم آز بناو أس پراٹھ پراٹھ بناو أس اوٹ مانڈ بغٲرٕے تہٕ یِم تہِ بناو أس ژامنہِ تہٕ یہِ چھُ واریاہ سہل تہٕ آسان بناوُن تہٕ تۄہہِ کھسوٕ یہِ ضروٗر پسنٛد اگرے پسنٛد آو تہٕ تُہۍ ٲسۍزیو باقین سۭتۍ تہِ شیر یہِ کران تہٕ پٔکِو کرو شروٗع یِم چھِ سٲنۍ سٲری چیٖز ییٚمہِ سۭتۍ أسۍ أزِکۍ ژامنہِ پراٹھٕ بناوو مےٚ چھُ نِمُت یہِ گٮ۪و بیٚیہِ چھُ مےٚ یَتھ کَولہِ منٛز نیُمُت یہِ دانہِ وَل یہِ چھُ مےٚ نیُک نیُک کوٚرمُت بیٚیہِ چھِ مےٚ نیُمٕتۍ یِم نیٖلۍ مَرژٕوانٛگَن بیٚیہِ چھِ مےٚ نوٗن تہٕ گَرَم مَصالہٕ نیُمُت یَتھ کَولہِ منٛز یِم چھِ دانہِ وَل بیول تہٕ زِرِ پھٔلۍ یَتھ کَولہِ منٛز بیٚیہِ چھِ مےٚ یہِ مٲدٕ اَکھ کَوٕلۍ نِمٕژ بیٚیہِ چھِ مےٚ یہِ دۄدٕ کَپ اَکھ نیُمُت تہٕ بیٚیہِ چھِ مےٚ نِمٕژ یہِ اَکھ پاو ژامَن وۄنۍ بَناوو أسۍ پَراٹھ خٲطرٕ بیٹَر مےٚ چھِ نیُمٕژ یہِ بٔڑ اَکھ کَوٕلۍ اَتھ منٛز ترٛاو بہٕ یہِ مٲدٕ کَوٕلۍ گۄڈنٮ۪تھ بیٚیہِ ترٛاو بہٕ یَتھ منٛز یہِ دانہِ وَل ژٔٹِتھ یُس اَسہِ تھوٚمُت اوس بیٚیہِ ترٛاو بہٕ یَتھ منٛز یِم نیٖلۍ مَرژٕوانٛگَن نیُک نیُک کٔرِتھ بیٚیہِ ترٛاو بہٕ یَتھ اَتھَس منٛز وۄنۍ یہِ دانہِ وَل بیول تہٕ بیٚیہِ یِم زیٖرِ پھٔلۍ یِمَن دِمہٕ اَتھٕ سۭتۍ مٕرَن تہٕ ترٛاوَکھ بہٕ ییٚتھۍ سۭتۍ تہٕ بیٚیہِ ترٛاو بہٕ یہِ نوٗن تہٕ گَرَم مَصالہٕ تہِ اَتھ اوٗرۍ تہٕ بیٚیہِ اَنہٕ بہٕ یہِ مُجہِ کرٛوٚنٛڈ تہٕ مُجہِ کرٛوٚنٛڈِس کَڑٕ بہٕ یہِ ژامَن یِتھ کٔنۍ کدوٗکَش تہٕ تُہۍ ہیٚکِو یِتھ کٔنۍ ترٛٲیِتھ مگر کدوٗکَش کٔرِتھ چھِ زیادٕ یہِ اَصٕل گژھان چھِ سَہل بَناوُن یہِ پَراٹھ اَسہِ چھُنہٕ وۄنۍ اوٹ مَنڈنُک ضوٚرَتھ کِہیٖنۍ یِتھَے کٔنۍ بَناوو أسۍ تہٕ أتھۍ سۭتی ترٛاوو أسۍ وۄنۍ یَتھ یہِ دۄد ترٛاوو أسۍ یَتھ وارِ وارِ تہٕ رَلاوہون أسۍ یہِ اَصٕل پٲٹھۍ تہٕ بیٚیہِ ترٛاوہوس دۄدٕ قطرٕ تہٕ بیٚیہِ رَلاوہون تہٕ اگرے دۄد گژھِ کَم موٚٹ پَہَم باسیٚو تیٚلہِ ہٮ۪کو أسۍ اَتھ آبہٕ قطرٕ تہِ ترٛٲیِتھ تہٕ یہِ چھُنہٕ بَناوُن زیادٕ موٚٹ کینٛہہ بِلکُل پٔرفیٚکٹ بیٹَر چھُ اَسہِ تیار یہِ وٕچھ حظ توٚن توٚن یَپٲرۍ زول مےٚ گیس گیسَس پٮ۪ٹھ تھٲو مےٚ وۄنۍ تٲو تٲو چھِ مےٚ أنۍمٕژ نان سِٹِک نان سِٹِک تٲو یُس زَن چھِ تَتھ پٮ۪ٹھ چھُ یہِ بَنان یہِ پَراٹھٕ اَصٕل تہٕ یَتھ مَتبہٕ پٮ۪ٹھ یہِ گٮ۪و ییٚمہِ برٛشہِ سۭتۍ وٕچھ حظ تہٕ تَلہٕ تھاوو أسۍ گیس میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ یہِ بیٹَر وۄنۍ أڑٕے ہَن مگر تہٕ أڑہَن ترٛٲوِتھ وٕچھ حظ کَرو أسۍ یہِ سپرٛیڈ پھٔہلاوو أسۍ یہِ بیٹَر سٲرٕے جاے رَٹٕنۍ یَتھ تایہِ وٕچھ حظ یہِ چھِ تٲو بٔڑ اِسلیے بَنہِ اَتھ بوٚڑ اَکھ پَراٹھ تَلہٕ چھُ مےٚ گیس تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ کَرہون أسۍ یہِ 3 to 4 minutes تیار تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ اَمہِ پَتہٕ اوٚن مےٚ یہِ بوٚڑ پٕلیٹ یہِ تھاو بہٕ یَتھ پٮ۪ٹھ تہٕ دِمہٕ بہٕ یَتھ وۄنۍ ییٚتھۍ سۭتۍ پھِرَن وٕچھ حظ ترٛاوہون أسۍ یہِ بیٚیہِ سایڈٕ یَتھ تایہِ پٮ۪ٹھ تَلہٕ چھُ مےٚ گیس تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھٕے تہٕ کَرہون أسۍ یہِ بیٚیہِ 2-3 minutes تیار تہٕ پٮ۪ٹھٕ مَتھو أسۍ وۄنۍ گٮ۪و یَتھ گٮ۪و ترٛاوو أسۍ ہَنا زیادَے پَہَم تہٕ یِتھَے کٔنۍ بیٚیہِ اَنٛدٕ پھِرَن دِتھ کَرہون أسۍ یہِ بیٚیہِ سایڈٕ تہِ تیار تہٕ یَپٲرۍ گوٚو اَسہِ وۄنۍ یہِ تیار وٕچھو حظ أسۍ پھِرہون یہِ پٕلیٹَس منٛز تہٕ یہِ چھُ اَسہِ بیٛاکھ دٔیِم پَراٹھٕ یُس أسۍ یِتھَے کٔنۍ بَنوو ماشاء اللہ وٕچھِو حظ کِتھ زٕ بٔڑۍ بٔڑۍ پَراٹھٕ بَنے اَسہِ ماشاء اللہ أکِس مٲدٕ کَپَس تہٕ بیٚیہِ چھِ مےٚ یہِ زام دۄد تہٕ یہِ کَرَن بہٕ أتھۍ سۭتی ٹیسٹ تہٕ بیٚیہِ کھٮ۪مہون أسۍ یہِ یَتھ آچارَس سۭتۍ یہِ چھُ سُے آچار ہاکہٕ مۄنٛجَن ہُنٛد آچار یُس اَسہِ بَریو یہِ اوس واریاہ مَزٕدار آچار تو ماشاء اللہ وٕچھِو وۄنۍ ہاوو تۄہہِ أسۍ یہِ ژٔٹِتھ تہِ وٕچھ حظ نَرم آہا ہا تہٕ منٛزباگ ژَٹُن وٕچھ حظ یہِ ژامَن کِژھ چھِ أنٛدرٕ تیار گٔمٕژ آہا ہا یِتھ کٔنۍ تُلَن بہٕ یَتھ دۄدَس سۭتۍ کَرہون أسۍ یہِ ٹیسٹ واریاہ مَزٕدار آہا آچار پیوٗنٛتاہ تہِ تُلو أسۍ وٕچھ حظ واریاہ سَہل بَناوُن تُہۍ تہِ بَنٲیِو بیٚیہِ ٲسۍزیو سٲنۍ چَنَل تہِ سَبَسکرٛایب کَران فالو بَٹَن تہِ دَباوان بیٚیہِ ٲسۍزیو اَسہِ وَنان کہِ کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن نَیَن ریسِپِیَن سۭتۍ تیُتھ کال بَنٲیِو تُہۍ یِم پَراٹھ تہٕ کٔرِو ٹیسٹ بِہِو رۄبَس حوالہٕ السلام علیکُم